اَسہِ سارنٕے ہٕنٛدِس موبایلَس منٛز چھِ آسان اَکھ نمبر۔ نہ چھِ تَتھ میسیج ہٮ۪کان کٔرِتھ، نہ چھِ تَتھ فون ہٮ۪کان کٔرِتھ، نہ چھِ سُہ ڈِلیٖٹ ہٮ۪کان کٔرِتھ۔ کیٛاہ تنہا؟ بے وفا سُنٛد نمبر۔ السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُ نا، تیٚلہِ کٔرۍزیو تنہٕنۍ چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چینل۔ ؤلِو بوزو کال ریکارڈنگ پارٹ 2۔ السلام علیکم۔ ہیلو، السلام علیکم۔ Hello, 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 کٕم حظ چھِو؟ ہیلو۔ ہاں، ہیلو تنہا، ٹھیٖک پٲٹھۍ؟ بہٕ حظ چھَس۔ کیٛاہ حظ پرٛزناوان چھُکھ نا؟ ژےٚ ووٚنُے نا مےٚ اوترٕ یورٕ نَے ٲسۍ زِ نہٕ فون کران، ژےٚ کیٛازِ کوٚرُتھ بیٚیہِ فون؟ وۄنۍ کیٛاہ چھُ مےٚ چون بوزُن؟ مےٚ بوٗز چون سورُے، دوٚپمَے نا۔ تنہا، گۄڈٕنٮ۪تھ بوز کَتھ، بٕے مَرے، بوز، بوز۔ ہیلو۔ وَنے۔ تنہا، ژےٚ ووٚنُے نا مےٚ اوترٕ، مےٚ نہ حظ ٲس نہٕ اَتھ خانٛدرَس مرضی۔ مےٚ کوٚر گَرِکیو زبردستی، ژٕ چھُکھ نہٕ سَمجھٲنی۔ میون تہِ سَمجھ نا، بہٕ ہا مَرے۔ ہیلو، ہیلو، ہے بَدوٗ لاگ سیوٚد وۄنۍ کیٛاہ؟ کیٛاہ چھُ سَمجھُن؟ تنہا۔ ہو۔ خۄداے سُنٛد قسم، اگر بہٕ بے وفا چھَسَے، اگر بہٕ بے وفا آسہٕ نا، خۄدا بوٗزِن، بہٕ گٔژھٕس مَرٕنۍ۔ بہٕ وَنے کَتھ۔ وَنہٕ۔ تیٚلہِ کِتھ کٲٹھۍ مونُتھ ژےٚ خانٛدر کَرُن ہے، اگر نہٕ ژٕ بے وفا ٲسٕکھ؟ کَتھ کَرِ۔ ہیلو۔ کَتھ کَر تہٕ۔ ژےٚ چھے پَے، چونُے قسم تنہا۔ ہو، زُوا۔ کوٚرُے مےٚ گَرِکیو زبردستی۔ ژےٚ چھے نہٕ بیٚہوٲنی۔ بہٕ کیٛاہ کَرٕ ژٕ وَن؟ یِتھ کٔنۍ ژےٚ بیٚہی نا تی کَرٕ بہٕ۔ وَنہٕ۔ ژٕ ہٮ۪کَکھ مےٚ گَرِکٮ۪ن ؤنِتھ بہٕ کَرٕ نہٕ یہِ۔ کِنہٕ؟ چونُے قسم ہا وَنیو مےٚ تِمَن، تِمو نا مونُے نہٕ، ژٕے مارتَم۔ بہٕ کیٛاہ کَرٕ ہا پَتہٕ تنہا؟ ہیلو زُوا، ژےٚ چھےٚ پَے؟ کیٛاہ؟ ییٚتہِ چھِ اَسہِ تقدیٖر سۭتۍ وارٕ اوسمُت۔ محبتُک دُشمن چھُنا دُنیا سورُے۔ یہِ کَتھ چھےٚ پھَتہٕ وَتہٕ پٲٹھۍ آمٕژ۔ محبتس مارن وٲلۍ موٗدۍ خبر کر۔ محبت چھُ وُنہِ تہِ زِندٕ۔ سانہِ نایہِ تہِ دی خۄداے تار۔ تنہا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژٕ وَن، بہٕ کیٛاہ کَرٕ؟ بہٕ مارے پنُن پان تنہا، مگر بہٕ نہ کرے نہٕ خانٛدر تتہِ۔ ہیلو زُوا، مہ سونٛچ ژٕ یوٗتاہ۔ یہِ تقدیٖرس آسہِ نہ لیکھِتھ، تہِ واتہِ اَسہِ۔ اَدٕ تُل تنہا، بہٕ کرے پتہٕ فون۔ اَمہِ پتہٕ وٕچھو یِمن محبت کرن والٮ۪ن مِلیا تار کِنہٕ نہ۔ پارٹ 3 وٕچھنہٕ خٲطرٕ کٔرِو تنہٕنۍ چینل سبسکرایب، بیٚیہِ دبٲیِو سۭتۍ یہِ بیل آیکن تہِ۔ السلام علیکم۔